بسم الله الرحمن الرحيم، وصلى الله على النبي الكريم وعلى آله الطيبين الطاهرين. وبعد، قال الله الحكيم: بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. اکھ صلوات۔ اللهم صل على محمد وآل محمد. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعليكم السلام ورحمة الله وبركاته. خداوند کریم تھٲوِن اَسہِ سارنٕے باصحت و باسلامت۔ آمین۔ اَسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ بیٚیہِ تہِ مزید اضافہٕ عطا۔ آمین۔ یِنہٕ وٲلۍ، بلکہِ یِم أزکہِ پٮ۪ٹھ ماہِ رمضانٕکۍ یِم پاک دۄہ، پاک لمحات، پاک ژِہۍ، یِمن دۄہن ہٕنٛدۍ تمام ثواب تہٕ ماہِ رمضانٕکۍ یِم برکات، فیوضات تہٕ حسنات ٲسِن اَسہِ سارنٕے نصیب۔ آمین۔ مےٚ کٔر سۄے آیت تلاوت تُہنٛدِس خدمتس منٛز، یۄس پزِ ہا کرٕنۍ ییٚمہِ ماہِ مبارک کہِ حلول تہٕ استقبال خٲطرٕ۔ خداے تعالیٰ ژےٚ تہٕ مےٚ ارشاد کران، اَسہِ ایماندارن، یا ایھا الذین آمنوا، اے تِمو یِمو ایمان اوٚن، کتب علیکم الصیام، وٲجِب آو دِنہٕ قرار، لیکھنہٕ آو تۄہہِ پٮ۪ٹھ، بایِنٛڈ آو تۄہہِ پٮ۪ٹھ کرنہٕ صیام ماہِ رمضان، رمضان چھِ یِم روزٕ۔ کما، یِتھ پٲٹھۍ کہِ کتب علی الذین من قبلکم، یِم تۄہہِ برونٛہہ ٲسۍ، تِمن پٮ۪ٹھ تہِ ٲسۍ وٲجِب۔ پرٛٮ۪تھ چیٖز چھُ پنُن پنُن نتیٖجہٕ آسان۔ اگر زمیٖندار تہِ زمیٖندٲری کرِ، زمیٖن وایہِ، زمیٖن بنایہِ زرخیز، پتہٕ وَوِ اَتھ فصل وغیرہ ہُہ یہِ، أمِس تہِ چھُ یہِ نتیٖجہٕ نیرٮ۪س تہٕ یہِ چھِ کامیٲبی۔ اہن سا، اگر یہِ بِچارٕ نتیٖجہٕ نیری نہٕ، یہِ کرِ پنُن ؤریَس ضایع، اَتھ نیرِ نہٕ نتیٖجے، کامیٲبی چھَنہٕ، أمِس پزِ یہِ کٲم کرٕنۍ پتہٕ کینٛہہ، أمِس پزِ ترٛاوٕنۍ یہِ کٲم۔ اگر نہٕ کانٛہہ نتیٖجہٕ درٛاس، اگر نہٕ کانٛہہ نتیٖجہٕ درٛاس، تیٚلہِ پزِ نہٕ أمِس کٲمٕے کرٕنۍ۔ یِتھے پٲٹھۍ چھُ ماہِ رحمت تہِ ونان، ماہِ مغفرت تہِ ونان۔ یہِ رٮ۪تھ چھُ تمام رٮ۪تو کھۄتہٕ افضل۔ امہِ کِس مرتبس واتہِ نہٕ کٕہٕنۍ تہِ رٮ۪تھ۔ یِم تہِ باقٕے رٮ۪تھ چھِ، اتھ چھُ تھزر زیادٕ۔ یِتھ پٲٹھۍ باقین تارکن منٛز چھُنہٕ آفتاب پازلان، چمکان تہٕ پرٛو ترٛاوان، یِتھے پٲٹھۍ چھُ یہِ ماہِ رمضان باقین رٮ۪تن منٛز پرٛزلان، چمکان تہٕ بیٚیہِ پرٛو ترٛاوان۔ ہتا ییٚمِس نہٕ پنٕنۍ گۄناہ تگن بخشِنۍ یتھ ماہِ رمضانس منٛز، ییٚمِس نہٕ پنٕنۍ گۄناہ یتھ ماہِ رمضانس منٛز تگن بخشِنۍ، سُہ چھُ شقی تریٖن۔ گویا یہِ چھُ خداوندِ کریٖمن گفٹ دیُتمُت۔ کہن رٮ۪تن ڈوٚلُکھ ژٕ، گوکھ اورٕ یورٕ، وۄنۍ دیُت مےٚ ژےٚ اکھ فرصت اکھ، ول بیٚیہِ مےٚ کُن واپس۔ خداوندِ کریٖمس چھُ سٮ۪ٹھاہ اشتیاق أمِس انسانس، سٮ۪ٹھاہ اشتیاق، سٮ۪ٹھاہ دگ، سٮ۪ٹھاہ ژُکھ۔ وۄنۍ دوٚپُن، کہن رٮ۪تن گوٚو یہِ اورٕ یورٕ، مُمکِن چھُ أمِس آسہِ دِلس زنٛگ لوٚگمُت، گۄنہن منٛز آسہِ مُبتلا گوٚمُت یا بیٚیہِ کینٛہہ۔ أمِس دَپہٕ، دِمو وۄنۍ موقعہٕ اکھ، دوٚپُس، وَلہٕ وۄنۍ بیٚیہِ واپس۔ یہِ گوٚو تہِ گوٚو پتھ کُن، وَلہٕ سُہ کرو ڈِلیٖٹ أسۍ، سُہ مۄکلاوو، وَلہٕ بیٚیہِ واپس۔ کوٗتاہ چھُ اتھ اہمیت، واریاہ زیادٕ۔ فرماوان رسالت مآب، نبی اعظم، امیر کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ایھا الناس، لوٗکو بوٗزِو، اگر یتھ رٮ۪تس منٛز کانٛہہ انسان کٲنٛسہِ مومنس افطار کرناوِ، افطار کرناوِ، چھُنہ افطار یِوان کرنہٕ اَکہِ سۭتۍ، ترٛیش دام، نہ کہِ غذا۔ أسۍ چھِ غذاہس تہٕ افطارس کران پانہٕ ؤنۍ مِنگل۔ افطارُک مطلب کیٛاہ گوٚو؟ أڑۍ چھِ وَنان افتیار، چھُنہ؟ أسۍ چھِ کٲشِر، مےٚ ووٚن راتھ تہِ سرینگرٕ أکِس جایہِ، أسۍ چھِ تِم بلاے، اَسہِ بنوو مۄختارس مۄختیار، افطارس بنوو۔ فطر گوٚو پھاسُن، فطر گوٚو مٕژراوُن، افطار گوٚو اَمے منٛز مٕژراوُن، مٕژراوُن۔ عربس منٛز چھِ ونان، عربی پٲٹھۍ چھِ ونان بریک فاسٹس صبحٕکِس فطور۔ فے طوے واو تہٕ کٲشُر فطور نہٕ، عربی فطور۔ بریک فاسٹ، یعنی فاسٹ کرُن بریک۔ انسان چھُ راتس آسان فاسٹس منٛز، روزدٲری منٛز۔ راتس چھُ روزدارٕے آسان پرٛٮ۪تھ کانٛہہ شۄنٛگِتھ۔ صُبحٲے چھُ وۄتھُن أمِس چھےٚ چاے چیٚنۍ۔ تہٕ پتہٕ چھُ فاسٹ کران بریک۔ راتُک فاسٹ چھُ آسان صُبحٲے بریک۔ اتھ چھِ ونان فطور۔ افطار تہِ گوٚو مٕژراوُن۔ کیٛاہ چھُ یہِ مٕژراوُن؟ پنُن دہان کھٮ۪نہٕ خٲطرٕ۔ چھا صحیح؟ اکھ چیٖز چھُکھ ژٕ مٕژراوان، بیٛاکھ چیٖز چھُ خۄداے مٕژراوان افطار کہِ وِزِ۔ زٕ چیٖز ہورٕ بورٕ۔ یان ژےٚ یَلہٕ ترٛووُتھ، خۄدایَن ترٛوو بیٛاکھ چیٖز یَلہٕ۔ کیٛاہ؟ یان وقتِ افطار ووت، یعنی مٕژراونُک وقت، گنٛڈ مٕژراونُک وقت۔ مٕژرٲیِتھ ژےٚ گنٛڈ حلال کھٮ۪نہٕ خٲطرٕ۔ ژےٚ اوسُے حلال تہِ حرامٕے بنیومُت اتھ پوٗرٕ دۄہس۔ باقین 11 رٮ۪تن چھُ ژےٚ حرام آلریڈی حرامٕے۔ سُہ چھُنہٕ کھیوٚن۔ مگر حلال ہٮ۪ککھ کھٮ۪تھ۔ تہٕ یتھ رٮ۪تس منٛز چھُ صبح پٮ۪ٹھ شام تام حلال تہِ بنان کیٛاہ؟ حرام۔ ما ہیٚکہِ کانٛہہ حلال ژوٚٹ زن کھیٚیہِ نیٚبرٕ، حلال ژوٚٹ ٲس، حلال ترٛیش چیٚیہِ ہا نہٕ، گۄناہ چھُس نا۔ اکھ چیٖز چھُس ژٕ مٕژراوان کھٮ۪نہٕ خٲطرٕ۔ خۄدا فرماوان، یان ژےٚ مٕژرووُتھ، بہٕ چھُس مٕژراوان ہیٚرِ اکھ چیٖز۔ کیٛاہ؟ رحمتٕکۍ دروازٕ۔ اللهم صل على محمد وآل محمد۔ ژےٚ مٕژرووُتھ دہان کھٮ۪نہٕ خٲطرٕ، بہٕ چھُس مٕژراوان مغفرتٕکۍ دروازٕ، رحمتٕکۍ دروازٕ، جنتٕکۍ دروازٕ۔ حتیٰ یہِ تہِ چھُ رٮ۪وایتن منٛز، اگر کانٛہہ افطار وِزِ سورہ قدرٕچ تلاوت کرِ، پتہٕ کرِ افطار، انا انزلناہ فی لیلۃ القدر، أمِس سورہ ہٕنٛز تلاوت کرِ، خداوند کریم چھُ أمِس شہید مجاہد فی سبیل اللہٕکۍ ثواب عنایت کران۔ اللهم صل على محمد وآل محمد۔ اہمیت چھس واریاہ تھٔز، برکت چھس واریاہ تھٔز۔ اچھا، أسۍ چھِنہ ونان زکوٰۃ فطر۔ فطر کیٛاہ گوٚو؟ فطر، افطار، فطور، یِم چھِ سٲری اَکے خاندانٕکۍ الفاظ۔ روٗٹ وٲڈ چھُس اَکُے تَلہٕ، فطر، کھولنا۔ اچھا، پٔکِو قرآنس کُن۔ أسۍ چھِنہ وٕچھان، خداوند کریم فرمان، اللہ فاطر السماوات وال، معنی کیٛاہ گوٚو؟ خۄدہٕے چھُ زٔمیٖنن تہٕ آسمانن ہُنٛد مٕژراوَن وول، پھاسوَن وول۔ خبر یہِ اِشارٕ چھا بِگ بینگ تھیوری کُن یا کتھ کُن؟ ہے، گۄڈٕ اوس یہِ سورُے میٹیٖریل بنٛد، پتہٕ پھاسو خۄدایَن، بنووُن زٔمیٖن آسمان یا باقٕے ستارٕ سیارٕ، تِم گٔے دوٗر دوٗر، فاطر، مٕژرو خۄدایَن یہِ۔ فاطر گوٚو مٕژراوَن وول، فطر گوٚو مٕژراوُن، افطار تہِ کیٛاہ گوٚو وۄنۍ؟ زکوٰۃ فطر تہِ کیٛاہ گوٚو؟ مٕژراونُک زکوٰۃ۔ یعنی مےٚ چھُ وۄنۍ رٮ۪تہٕ پتہٕ مٕژروومُت، دہان مٕژرووُم کَمہِ خٲطرٕ؟ حلال کھٮ۪نہٕ خٲطرٕ، وۄنۍ چھُ مےٚ دیُن صدقہٕ۔ اچھا، عید الفطر، مٕژراونٕچ عید۔ عیدُک مطلب کیٛاہ گوٚو؟ ہاں، واپس پلٹنا۔ موعود چھِنہ أسۍ ونان، عاد، عود، موعود، یوٗ ٹرن کھیوٚن۔ یعنی بہٕ آس وۄنۍ واپس، وۄنۍ چھُم مٕژراوُن، دہان چھُم مٕژراوُن حلال کھٮ۪نہٕ خٲطرٕ۔ مےٚ اوس دہان یہِ، أکِس رٮ۪تس اوس مےٚ دہان بنٛد حلال کھٮ۪نہٕ خٲطرٕ، وۄنۍ چھُ مےٚ حلال خٲطرٕ دہان مٕژراوُن۔ اچھا، یہِ مٲنۍ مےٚ منٛزباگ بریکٹس منٛز اکھ کتھ، بہٕ پکہٕ بیٚیہِ پننِس موضوعس کُن۔ فرماوان رسالت مآب صلی اللہ علیہ وسلم، یُس اکھا أکِس مومنس افطار دی ماہ رمضانس منٛز، خداوند کریم چھُ أمِس تیٖتیٛاہ ثواب عنایت کران، زن تہٕ کوٚرُن غلام در راہ خدا آزاد۔ بیٚیہِ چھُس گۄناہ بخشان۔ صحابیو ووٚنُس، یا رسول، اَسہِ نَے پانس کھٮ۪نہٕ خٲطرٕ کینٛہہ، أسۍ کتہِ دِمو لوٗکن؟ رسول اسلام ووٚنُکھ، ہے، مےٚ کٔر نہٕ غذہٕچ کتھ کینٛہہ، مےٚ کٔر کٔمِچ کتھ؟ افطارٕچ کتھ۔ افطار ہیٚکہِ اکھ کھۄرمہٕ ٲسِتھ، اوٚڑ کھۄرمہٕ ٲسِتھ، اکھ تریشہِ دام تہِ ٲسِتھ تہٕ اکھ نُنہٕ پھوٚل تہِ ٲسِتھ۔ دوٚیِم حدیث، فرماوان رسالت مآب صلی اللہ علیہ وآلہ وسلم، یُس اکھا انسان یتھ رٮ۪تس منٛز پنٕنۍ اخلاق ٹھیٖک تھاوِ، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُنہ پُلہِ صراطَس تَرُن۔ یہِ چھُ حق۔ والمیزان حق والصراط حق۔ تلقیٖن منٛز چھُنہ وَنان، یعنی صراط چھُ حق، یہِ چھُ ژےٚ وٕچھُن۔ چاہے ژٕ کیٛاہ کَرٕ، ژٕ کیٛاہ نہٕ کَرٕ، تہٕ صراط چھُ وٕچھُن پگاہ۔ اچھا۔ سورہ مریمٕچ آیت چھےٚ، لا منکم الا واردھا، پرٛٮ۪تھ کانٛہہ اِنسان یی پگاہ جہنمس منٛز دٲخل کرنہٕ۔ عٲبِد تہِ، عٲلِم تہِ، زٲہِد تہِ، عٲرِف تہِ، مومِن تہِ، کٲفِر تہِ، سٲری۔ مگر پتہٕ جہنمہٕ اپارِ چھُ جنت۔ جہنمہٕ پیٚٹھۍ یی گُزراونہٕ، پُلہِ صراط پیٚٹھۍ۔ مگر بُتھِ یی پتہٕ پُلہِ صراطس ترِ سُے یُس مُتقی تہٕ پرہیزگار، باقٕے پیٚن تٔتھۍ منٛز۔ گوٚو پُلہِ صراط چھُ کٔدل، یہِ کپٲرۍ چھُ پکان؟ جہنمہٕ پیٚٹھۍ۔ گوٚو جنتٕچ فلایٹ کپٲرۍ چھِ نیران؟ وایا جہنم۔ جنتُک روڈ کپٲرۍ چھُ؟ وایا جہنم۔ جنتٕچ پٹر کپٲرۍ چھِ؟ وایا جہنم۔ ییٚتٮ۪ن فرماوان رسالت مآب صلی اللہ تعالیٰ علیہ وآلہ وسلم، اگر کانٛہہ انسان ماہِ رمضان منٛز پنٕنۍ اخلاق ٹھیٖک تھاوِ، اصل بنایہِ، سۄنہٕ سٕنٛدۍ اخلاق بنایہِ، خوٗبصوٗرت اخلاق بنایہِ، خداوندِ کریم چھُ پُلہِ صراطُک سورُے سفر أمۍ سٕنٛدِ خٲطرٕ یِتھ پٲٹھۍ آسان بناوان۔ ییٚلہِ پگاہ سٲری پُلہِ صراطس ترن، یِتھ ترِ۔ ییٚمۍ نا ماہِ رمضانس منٛز آسہِ کوٗشِش کٔرمٕژ، اگر وۄنۍ کانٛہہ رَٹن، یعنی بد اخلٲقی چھس، أسۍ ما چھِ معصوٗم؟ أسۍ چھِ سٲری غٲر معصوٗم، گۄناہ گار، خطا کار چھِ، اخلٲقی رٔنٛگۍ چھس گِراوٹ۔ تہٕ وۄنۍ اگر کٲنٛسہِ اِنسانَس پرابلم ٲس، یَتھ رٮ۪تَس منٛز کٔر أمۍ ریہرسل، ہے نہ، خۄداے سٕنٛدِ خٲطرٕ تھاوٕ بہٕ اخلاق رٕتۍ۔ اللہ تعالیٰ دَپان، فرماوان، پُلہِ صراطس منٛز یِم سختی پکنس کِہیٖنۍ، کیٛازِ اخلاق آسُن چھُ واریاہ بوٚڑ چیٖز۔ اخلاق نیک آسُن، اخلاق رٕتۍ آسٕنۍ، یہِ چھُ واریاہ تھوٚد چیٖز۔ اَکہِ دۄہ اوس اکھ، بس بہٕ وَنہٕ بیٚیہِ اخلاقن پٮ۪ٹھ۔ ییٚلہِ تہِ ژٕ اخلاق ٹھیٖک ہاوکھ، طرفِ مُقٲبِل جُکہِ ژےٚ کُن۔ اخلاق چھِ بہتر آسان، یُس چون دُشمن آسہِ، تِم تہِ جُکن چانٮ۪ن قدمن۔ یہِ چھُ اخلاقس قدر قۭمتھ، یہِ چھُ اخلاقس قدر قۭمتھ۔ اکھ شیعہ اکھ چھُ، یہِ چھُ یِوان ہفتس منٛز اکہِ لٹہِ، دۄیہِ لٹہِ بخدمتِ امام زین العابدین۔ اکھ صلوات۔ ہفتس منٛز، ہفتہٕ پتہٕ دۄیہِ دۄہہِ، 15 دۄہہِ دِوان چکرا پننِس امامس سلام۔ ییٚلہِ تہِ یپٲرۍ یہِ گژھان اوس، اتھ کونجس منٛز اکھ ناصبی روزان۔ ناصبی کٔمِس وَنان؟ آ، ناصبی چھِ تٔمِس وَنان، ییٚمِس بغض آسہِ اہلِ بیتن ہُنٛد، ییٚمِس ضد آسہِ، یُس غلط آسہِ اہلِ بیتن نسبت۔ وَنان، اَتہِ اوس اکھ روزان، یہِ اوس پرٛٮ۪تھ دٲن مٕژراوان، وٕچھان أمِس، آ، گوکھٕ اِمامس نِش۔ پام أتی، کینٛژھا أتی، ہُم بِچارس برداشت کران تہٕ گژھان۔ اَکہِ دۄہ مٕژرٲو، اَکہِ دۄہ چھُ یہِ نفر پکان، دوٚپُس چھُ أمِس امام زین العابدین علیہ السلامس نِش گژھُن تہٕ ناصبین مٕژرٲو دٲر۔ کوٚت درٛاکھ؟ اِمامس نِش درٛاکھ، یُتھ پان چھُ، تیُتھ چھُ تُہُنٛد اِمام تہِ۔ دِژنس بیٚیہِ پامہ۔ آز گوٚو نہٕ أمِس برداشت کینٛہہ۔ آز گوٚو نہٕ أمِس برداشت کینٛہہ۔ یہِ ووٚتھ تہٕ ووت، آز ترناو نہٕ أمِس فِکرِ۔ اَتہِ وٕچھُن امام زین العابدین علیہ السلام تشریٖف فرمٲوِتھ، أمِس بیٚیہِ زٕ ژور پانٛژھ صحابی اَتٮ۪ن بِہِتھ، دوس بِہِتھ۔ دوٚپُن، نہ، آز وَنو کہِ آز چھِ دوس واریاہ ییٚتٮ۪ن بِہِتھ، آز کرناو بہٕ أمِس لوٹھ۔ دوٚپُس، مولا، مےٚ ما ووٚنُے تَنہٕ پٮ۪ٹھ زانٛہہ؟ دوٚپُس، کیٛاہ؟ بہٕ ییٚلہِ تہِ ژےٚ برٛونٛہہ کنہِ واتان چھُس، ییٚلہِ تہِ بہٕ چون گرٕ یِوان چھُس، چانہِ نیٚبرٕ کنہِ چھُ اتھ کوچس منٛز اکھ نفرا اکھ آسان، یہِ ناصبی، أمِس چھُ ضد تہٕ اہلِ بیتن ہُنٛد، یہِ چھُ تی تی ونان پرٛٮ۪تھ دۄہ، کتے کتھ چھَنہٕ۔ مولا دوٚپُس، ادٕ وۄنۍ؟ دوٚپُس، آز تہِ ووٚنُن واریاہ، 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 یہِ نہٕ تٔمۍ ووٚنمُت اوس، یہِ تہِ ووٚنُس۔ کیٛازِ؟ یعنی آز وۄتھِ امام تہِ تہٕ أمِس لایناوو۔ امام زین العابدین علیہ السلام یی ووٚن نہٕ پٔزۍ پٲٹھۍ، مولا یی ووٚنُن۔ ووٚتھ امام، دوٚپ، ؤتھِو مےٚ سۭتۍ۔ درٛاو امام برونٛہہ برونٛہہ، پتہٕ پتہٕ درٛایہِ صحابی تہٕ دوس۔ ہُمِس ناصبین ووٚنمُت، دوٚپنس، ہے، چون امام چھُ یِتھ پٲٹھۍ، تٔمِس چھِ یِم خصلت، تٔمِس چھِ یِم بُرٕ عادت۔ امامن کوٚر أمِسٕے ناصبیس ٹھوٚک ٹھوٚک۔ ہُمۍ مُژروو دروازٕ۔ یان ناصبیس نظر پیٚیہِ، امام زین العابدین چھُ برانٛدس پٮ۪ٹھ اِستادٕ، پٔتۍ کِنۍ چھِس دوس تہِ، پٔتۍ کِنۍ چھِس باقٕے تہِ، یہِ وٮ۪سہٕ روٗد، دوٚپُن، ہا، وۄنۍ ترٛاوَن نہٕ مےٚ آز کینٛہہ۔ ہُہ چھُ پٔتۍ کِنۍ کالر تھوٚد تُلِتھ، آز تارے فِکرِ۔ امامن کوٚرنس، السلام علیکم ورحمۃ اللہ۔ دوٚپُس، وعلیکم السلام۔ دوٚپُس، یہِ ہسا یہِ دوس میون وَنان، ژےٚ ووٚنُتھ مےٚ مُتعلِق یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ ٹھیٖک چھُ، مےٚ بوٗز۔ اگر یہِ پوٚز چھُ، یہِ ژےٚ ووٚنُتھ، اگر یہِ پوٚز چھُ، خۄدا بخشنَے تیٚلہِ ژےٚ سٲری اگر یہِ پوٚز چھُ، اگر یہِ پوٚز چھُ، خۄدا بخشِن مےٚ یہِ ژےٚ ووٚنُتھ۔ اگر یہِ اَپُز چھُ، ژےٚ ووٚنُتھ پٔزۍ، بٔلۍ یِتھَے پٲٹھۍ تھوٚو تۄہمت لٲگِتھ، خۄدا بخشِنَے ژےٚ سٲری۔ ووٚتھ درٛاو اِمام۔ ہُمۍ دِژ رایہِ لایہِ، أمِس اَتھِ منٛز لڑٲے۔ ہُمۍ دوٚپ، ہے، اکھ ووٚنا مےٚ اِمامس خلاف یوٗت۔ اِمام ووتا میٲنِس برٛانٛدس پٮ۪ٹھ۔ ہاں؟ بیٚیہِ ووتا اِمامن ووٚن نہٕ واپس مےٚ کٕہٕنۍ چیٖز۔ دوٚپُن، اگر مےٚ یہِ غلطی چھے ژےٚ ووٚنُتھ، خۄدا بخشِن مےٚ گۄناہ۔ اگر وۄنۍ ژےٚ ووٚنُتھ اَپُز، خۄدا بخشِنَے۔ یہِ درٛاو دوٚپُس، مولا معٲفی۔ قدمن پٮ۪ٹھ پیوٚو، جُکیو۔ یہِ کٔمۍ چیٖزن جُکو؟ اخلاقن۔ اگر ژےٚ کانٛہہ اخلاق گاتھ ہٲوی اورٕ، ژےٚ نسبت تہمت دی، کانٛہہ دی ژےٚ نسبت تہمت۔ آز کل چھُ تہمت عام، تہمت چھُ عام۔ اگر ژےٚ نسبت تہمت دی، واپس مہٕ دِ تہمت تٔمِس، واپس مہٕ کرُس بُرٕ کِہیٖنۍ۔ واپس کیٛاہ ہاوُس؟ پنٕنۍ اخلاق۔ سُہ جُکہِ چانٮ۪ن اخلاقن برونٛہہ کَنہِ، سُہ جُکہِ چانٮ۪ن قدمن برونٛہہ کَنہِ، سُہ جُکہِ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ فرمان رسول اللہ صلی اللہ علیہ وآلہ وسلم، اگر کانٛہہ یتھ رٮ۪تس منٛز پنٕنۍ اخلاق درست کرِ، پُلہِ صراطس پکُن چھُ تٔمۍ سٕنٛدِ خٲطرٕ واریاہ آسان۔ دوٚیِم، اگر کانٛہہ انسان یتھ رٮ۪تس منٛز کٲنٛسہِ یتیٖمس پٮ۪ٹھ رحم کرِ، کٲنٛسہِ تہِ یتیٖمس پٮ۪ٹھ، رۄپیہِ ہُنٛدُے رحم نہٕ صحیح، اتھے یوت پھِرنس نہٕ بُتھِ پٮ۪ٹھ صحیح، اللہ تعالیٰ کیٛاہ کرِ؟ خداوندِ کریم چھُ اکھ قیامت کہِ دۄہ أمِس پٮ۪ٹھ پننہِ رحمتُک سایہِ کران، بیٚیہِ چھُ جہنم أمِس پٮ۪ٹھ حرام قرار، یُس فقط رحم کرِ۔ یہِ رحم گژھِ تگُن کرُن، خاص کر یتیٖمس پٮ۪ٹھ، ییٚمِس نہٕ کانٛہہ سرپرست آسہِ۔ اَکہِ دۄہ چھُ عیٖد، رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ پننہِ گرِ بِہِتھ، یِم درٛاے نٮ۪بر تہٕ اَتہِ وٕچھُکھ کوچس منٛز۔ عیٖد دۄہ چھِنہ بہرحال بچن آسان نٔوۍ پلو لٲگِتھ، أڑۍ بچہٕ آسان گِنٛدان، أڑۍ آسان اسان درٛۄکان۔ رسول اعظم درٛاو، اَتہِ وٕچھُن أکِس کوچس منٛز بچہٕ پانٛژھ شےٚ گِنٛدان، مگر اکھ بچہٕ دوٗرِ وٕچھان، یہِ ودان، یہِ نہٕ گِنٛدان یِمن سۭتۍ۔ یہِ گوٚو تھوڑا بہت سخ رسول نازنینس، حضرت محمد مصطفیٰ۔ دوٚپُن، اگر یِم گِنٛدان چھِ، یہِ کیٛازِ چھُنہٕ یِمن سۭتۍ گِنٛدان؟ رسول اعظم ووٚتھ، گوٚو أمِس لۄکٹِس بچس نزدیٖک۔ دوٚپُس، گوٚبرا، ما لک تبکی، ودان کیٛازِ چھُکھ؟ ولم تلعب مع الصبیان، ژٕ کونہٕ چھُکھ گِنٛدان یِمن بچن سۭتۍ؟ ژٕ تہِ گِنٛد۔ یہِ بچہٕ ووٚتھُس وارٕ وارٕ ودان ودان، یا رسول اللہ، کیٛاہ ونے؟ انا یتیم، بہٕ چھُس یتیٖم۔ یِم نہٕ دِوان پانَس سۭتۍ مےٚ گِنٛدنَے۔ مےٚ تہِ اگر مول تہٕ موج آسہِ ہے، سُہ دِیہِ ہے مےٚ نٔوۍ پَلو، سُہ دِیہِ ہے مےٚ چیٖز، سُہ اَنہِ ہے یِتھ پٲٹھۍ۔ چوٗنٛکہِ مےٚ چھُنہٕ مول، بہٕ کٔمِس وَنہٕ؟ مےٚ چھَنہٕ موج، بہٕ کٔمِس وَنہٕ؟ تَوَے چھِنہٕ پانَس سۭتۍ گِنٛدنہٕ دِوان۔ یِم چھِ پانہٕ دِوان، اَسہِ چھِ نٔوۍ پَلو، ژےٚ چھی نہٕ۔ یہِ زَن لوٚگ رسول نازنینَس تیٖر یَتھ دِلَس۔ نٔژ زَن آس، کان زَن آس۔ برونٛہہ کُن ووت، بیوٗٹھ برونٛہہ کَنہِ نہ أمِس بَچَس، دوٚپُس، گوٚبرٕ، یہِ کیٛاہ ووٚنُتھ؟ یا رسول، پوٚز ووٚنُم، بہٕ چھُس یتیٖم۔ رسول اسلام دوٚپُس، ژےٚ ما چھی بابہٕ؟ دوٚپُس، نہ، مےٚ چھُنہٕ بابہٕ۔ اما تحب ان اکون لک ابا؟ گوٚبرا، ژٕ یژھکھٕ بہٕ لاگے بابہٕ، نے بہٕ بنہٕ یہِ بابہٕ چون؟ اما تحب ان اکون لک ابا؟ بہٕ بنہٕ یہِ بابہٕ؟ یہِ بچہٕ ووٚتھُس ودان ودان، یا رسول، یُتھ قسمتھا کتہِ مےٚ؟ رسول نازنین بنہِ میون بابہٕ۔ دوٚپنس، ژےٚ ما چھی بیٚیہِ کٕہٕنۍ؟ یا رسول، کٕہٕنۍ چھُنہٕ۔ اما تحب ان فاطمۃ لک اختا؟ یژھان چھُکھٕ فاطمۃ الزہرا بنی ہمشیرہ چٲنۍ، سۄ بنی بیٚنہِ چٲنۍ؟ یا رسول۔ ووٚتھ رسول اعظم، تُلُن کھۄنہِ کٮ۪تھ تہٕ نیوٗن پانس۔ زمانہ گُزریو، زمانہ گُزریو، زمانہ گُزریو۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم درٛاے ییٚمہِ دُنیا، گُزرے ییٚمہِ دُنیا منٛز۔ مگر اکھ جوان، سٲری چھِ ودان، مگر اکھ جوان چھُ نیٚبرۍ کِنۍ ودان، زارو قطار ودان، وۄنۍ چھُنہٕ ودنس تھپھ تُلان کِہیٖنۍ۔ سٲری آیُس برونٛہہ کُن، دوٚپُس، اے جوانہٕ، اگر سٲری ژھۄپہٕ کٔر وۄنۍ، ژٕ کونہٕ چھُکھ ژھۄپہٕ کران؟ ژےٚ کیٛاہ وٲتھی یہِ؟ ژےٚ کُس موٗدُے؟ دوٚپُن، ژےٚ چھے پَے مےٚ کُس موٗد، مےٚ کیٛاہ واتہِ ہے؟ الیوم اصبحت یتیما، آز گوس بہٕ یتیٖم۔ آز کیٛاہ گوس بہٕ؟ آز موٗدُس بہٕ ییٚتہِ، آز گوٚوُس بہٕ ییٚتہِ، کہِ آز موٗد کائناتُک باب۔ تُہۍ وٕچھِو کۭژاہ یہِ اہمیت چھےٚ یتیٖمس پٮ۪ٹھ دستِ رحمت، رحم کرُن، اکھ أکِس پٮ۪ٹھ رحم کرُن۔ رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم فرماوان، "بالعفو تستنزل الرحمة"۔ اکھ أکۍ سٕنٛز غلطی ٲسۍزیو بخشان، خاص کر ماہِ مبارک رمضانس۔ ییٚتٮ۪ن سُفٲرشی آیہِ کرنہٕ کہِ غلطین پٮ۪ٹھ گژھِ نہٕ، یعنی آنچن آنچن گژھِ نہٕ حساب ہیوٚن، بخشُن گژھِ غلطی، منساوٕنۍ گژھِ غلطی۔ کٲنٛسہِ ہٕنٛز غلطی گژھِ نہٕ دَپُن، "أمۍ کٔر یہِ، أمۍ کوٚر مےٚ سۭتۍ یہِ، بہٕ کَرَس واپس یِتھ پٲٹھۍ، پَرُس کیٛازِ کوٚرُن مےٚ یہِ، یُہُس ترٛاوَن نہٕ کینٛہہ۔" بالعفو تستنزل الرحمة۔ اگر ژٕ یژھان چھُکھ ژےٚ گژھی پگاہ خدا رحم تتہِ کرُن، ژےٚ کیٛاہ چھُے کرُن ییٚتہِ؟ ژےٚ پزی ییٚتہِ اکھ أکِس پٮ۪ٹھ رحم۔ یہِ چھُ ہورٕ بورٕ۔ یُتھ ییٚتہِ تگی، تیُتھ دی خدا تتہِ۔ اگر ژٕ یژھان چھُکھ خدا گژھی پگاہ ژےٚ سٲری گۄناہ بخشُن، بیٚیہِ گژھی نظر رحمت کرُن، ژےٚ گژھی نہٕ انتقام خدایہِ ہُنٛد کینٛہہ، ژےٚ کیٛاہ پزی ییٚتہِ کرُن؟ اکھ أکۍ سٕنٛز غلطی معاف کرٕنۍ، بخشٕنۍ۔ یہِ چھُ ہُنر۔ یہِ چھُ کھالٕے کٲنٛسہِ تگان غلطی بخشٕنۍ۔ غلطی بخشٕنۍ چھےٚ کھالٕے کٲنٛسہِ تگان۔ یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ تگان کِہیٖنۍ۔ یہِ اوس نہٕ ایمن تگان، یہِ سِکِل چھُ تِمنٕے اوسمُت۔ بیٚیہِ ییٚمِس یہِ غلطی بخشٕنۍ، غلطی گژھِ منساوٕنۍ۔ غلطی پٮ۪ٹھ گژھِ نہٕ زبردست ایکشن ہیٚنۍ کینٛہہ۔ منسوو، کوٚر معاملہٕ خۄدایَس سۭتۍ، خۄدایا، چانہِ موٗجوٗب چھُس غلطی منساوان، چانہِ موٗجوٗب، چانہِ موٗجوٗب۔ فرماوان رسالت مآب صلی اللہ علیہ وآلہ وسلم، اگر کانٛہہ انسان یتھ رٮ۪تس منٛز کٲنٛسہِ یتیٖمس رحم کرِ، خداوندِ کریم چھُس قیامت کہِ دۄہ رحم۔ یُس انسان بیٚکہِ سٕنٛز غلطی بخشہِ، خۄداے چھُ قیامت کہِ دۄہ أمۍ سٕنٛز غلطی۔ یُس انسان پنٕنۍ اخلاق یتھ رٮ۪تس منٛز درست کرِ، خداوندِ کریم کیٛاہ چھُ پاک کران؟ پُلہِ صراط پٮ۪ٹھ چھُنہٕ أمِس زیادٕ ٹایم لگان گُزرنس کِہیٖنۍ۔ اکھ صلوات۔ اللهم صل على محمد۔ اچھا، ییٖژاہ فضیلت چھےٚ کہِ اگر کانٛہہ انسان عام دۄہن منٛز، عام کانٛہہ رٮ۪تھ چھِ، محرم، صفر، ربیع الاول، ربیع الثانی، جمادی الاول، جمادی الثانی، تتھ منٛز پرکھ ژٕ اکھ ختمِ قرآن زن کرکھ، ژےٚ چھِ اکہِ ختمِ قرآنٕکۍ ثواب سیوٚد۔ ییٚلہِ ژٕ پرکھ، تَمیُک ثواب۔ مگر یتھ رٮ۪تس منٛز اگر ژےٚ اکٕے آیت پٔرٕتھ، مثال، بسم اللہ الرحمن الرحیم چھُنا اکھ آیت، یہِ چھُ محسوٗب گژھان اکھ آیت۔ بسم اللہ الرحمن الرحیم چھُ اکھ آیت۔ عام دۄہن منٛز چھُ أکِس ختمِ قرآنس اکھ ختمِ قرآنٕکۍ ثواب، مگر یتھ رٮ۪تس منٛز چھِ أکِس آیتس اکہِ ختمِ قرآنٕکۍ ثواب۔ اللهم صل على محمد وآل محمد۔ بسم اللہ الرحمن الرحیم چھِ آیت، قل هو اللہ احد چھِ اکی لٹہِ، چھِ اکھ آیت، أکِس آیتس اکہِ ختمِ قرآنٕکۍ ثواب۔ اچھا، مےٚ ووٚن نا افطار، افطار کیٛاہ گوٚو وۄنۍ؟ کھولنا، مُژرُن۔ افطار وِزِ ییٚلہِ ژٕ چھُکھ دہان مُژران کھٮ۪نہٕ خٲطرٕ، ہیٚرِ چھُ خۄداوندِ کریم جنتٕکۍ دروازٕ ترٛاوان یَلہٕ۔ اچھا، جنتٕکۍ دروازٕ یَلہٕ ترٛٲوِتھ جہنمٕکۍ دروازٕ تہِ یَلہٕ ترٛاوان، مگر کم دروازٕ، یِم جہنمس ایگزٹٕکۍ دروازٕ چھِ۔ یعنی تَتہِ چھُ ساسن منٛز پرٛٮ۪تھ افطار کہِ دۄہ چھُ، پرٛٮ۪تھ دۄہ افطار وِزِ چھُ ساسن منٛز کران یِمن جہنمین آزاد، کران چھُ جنتس منٛز دٲخل ییٚلہِ تہِ افطار واتان چھُ۔ اچھا، یہِ چھُ پرٛٮ۪تھ ساسن منٛز، مگر ییٚمہِ وِزِ وۄنۍ شبِ جمعہ افطار آسہِ، ماہِ رمضان چھُ مگر شبِ جمعہ تہِ چھُ، شبِ جمعہس منٛز چھُ خۄداوندِ کریم یہِ گِنتی مۄکلاوان۔ اتہِ چھُ پتہٕ لاتعداد لوٗکن جہنم منٛز آزاد کٔرِتھ جنتس کُن دٲخل کران۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ فرماوان رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، إن هذا الشهر شهر فضل الله على الشهور۔ یہِ چھُ امام علی علیہ السلام کران پتہٕ روایت، میٲنۍ رسول اسلامن فرمو، رسول نازنینن فرمو کہِ یتھ رٮ۪تس چھےٚ باقین تمامن رٮ۪تن کھۄتہٕ افضلیت، فضیلت۔ یِتھ پٲٹھۍ كفضلنا أهل البيت على سائر الناس، یِتھ پٲٹھۍ میانٮ۪ن اہلِ بیتن چھےٚ تمام لوٗکن پٮ۪ٹھ فضیلت، تِتھے پٲٹھۍ چھِ یتھ رٮ۪تس باقین 11 رٮ۪تن پٮ۪ٹھ فضیلت۔ وۄنۍ ووٚن مےٚ نتیٖجہٕ کیٛاہ چھُ روزدٲری ہُنٛد؟ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم، تاکہ شاید تۄہہِ منٛز گژھِ تقویٰ۔ گوٚو تقویٰ چھُ نتیٖجہٕ۔ گوٚو پٲدٕ، چٲنۍ روزدٲری چھےٚ قبوٗل۔ گوٚو نہٕ پٲدٕ، ژےٚ پَزی سونٛچُن کیٛاہ، کَتٮ۪ن روٗز کسر۔ تقوہُک معنی گوٚو کیٛاہ؟ أڑۍ کران تقواہَس معنی پرہیزگٲری۔ تقویٰ گوٚو نہٕ پرہیزگٲری کینٛہہ، پرہیزگٲری گوٚو تقویٰ۔ یہِ چھُ تقواہَس منٛز پٮ۪وان، مگر تقویٰ وَنو نہٕ پرہیزگٲری یوت۔ أڑۍ چھِ وَنان تقویٰ ہسا گوٚو خوفِ خۄداے۔ خوفِ خۄداے چھُ پٮ۪وان تقواہَس منٛز، مگر خوفِ خۄداے سٕے یوت وَنو نہٕ تقویٰ۔ تقویٰ چھُ درٛامُت وقایتُن، وقایہ منٛز۔ وقایہ چھُ روٗٹ وٲرڈ تقوہُک۔ وقایہ گوٚو بچانا، ٹُو پروٹیکٹ، حفاظت کرٕنۍ۔ أسۍ چھِنہ وَنان، تُہۍ چھِو اہلِ تشیع تقیہ کران، تقیہ۔ تقیہ کیٛاہ گوٚو؟ تقیہ گوٚو نہٕ اَپُز وَنُن۔ اَپُز وَننَس چھُ قرآن تھوٚمُت بدل ٹٔرم، کِتمان۔ کِتمان گوٚو حق چھُپانا، حق چھُپانا۔ تقیہ گوٚو نہٕ حق چھُپاوُن کینٛہہ، تقیہ گٔے سِرَس کَرٕنۍ رٲچھ، سِر نہٕ دیُن بازر پٮ۪نہٕ۔ یِتھ پٲٹھۍ أکِس مُلکَس چھِ پَنٕنۍ سِر آسان، أکِس مُلکَس چھِ پَنٕنۍ انٹیلیجنسٕکۍ سیٖکرِٹ آسان، دَپان، یہِ سیٖکرِٹ تہٕ یہِ سِر گوٚژھ نہٕ بازر پیوٚن، یہِ گوٚژھ نہٕ بیٛاکھ مُلُک بوزُن کینٛہہ۔ یِتھَے پٲٹھۍ چھُ أکِس مذہبَس تہٕ أکِس دیٖنَس پَنٕنۍ سیٖکرِٹ آسان، یِم سیٖکرِٹ گژھن نہٕ بازر پیٚنۍ، أتھۍ چھِ وَنان تقیہ۔ یعنی پننٮ۪ن سیٖکرِٹَن رٲچھ۔ یہِ چھُ درٛامُت وقایتن منٛز۔ تقویٰ تہِ چھُ درٛامُت کَمہِ منٛز؟ وقایہ۔ تقویٰ گوٚو سُہ چیٖزا یُس اِنسانَس بچاوِ، یُس نہٕ انفیکشن دی گژھنہٕ کِہیٖنۍ۔ یِمن دۄہن کورونا وایرس اوس، پتہٕ ٲسۍ دپان لٲگِو ماسک تاکہِ نیٚبرِم انفیکشن لارِ نہٕ اندر تۄہہِ۔ أسۍ بُتھِ لاگان ماسک یا دٔج گنٛڈان۔ سۄ دٔج تہٕ ماسک کیٛاہ بنیو سانہِ خٲطرٕ؟ تقویٰ۔ یِتھے پٲٹھۍ چھُ چٲنِس ایٖمانس انفیکشنُک خطرٕ۔ چٲنِس ایٖمانس چھُ گۄنہن، اپزیُک، پرٛٮ۪تھ کُنہِ انفیکشنُک خطرٕ۔ ژےٚ کیٛاہ چھُے وۄنۍ؟ ژےٚ چھُے أنٛدرٕ اکھ طاقت کرُن استعمال، یتھ ونان چھِ تقویٰ۔ یہِ تقویٰ بچایی ژےٚ پرٛٮ۪تھ قٕسمہٕ کہِ گۄنہٕ نِش۔ یہِ چھُ أنٛدرَے پٲدٕ گژھان، أنٛدرَے۔ یہِ چھُنہٕ مٔلۍ پٮ۪وان اَنُن کینٛہہ۔ تقویٰ چھُ أنٛدرِم صفت اکھ۔ بہٕ دِمو تۄہہِ مثال، تقویٰ کتھ وَنو۔ اَکہِ مثال سمجھاو بہٕ۔ تُہۍ چھِو کُنہِ جایہِ گٔمٕتۍ تِژھ جایہِ، ییٚتٮ۪ن تۄہہِ موقعہٕ اوسوٕ گۄناہ کرنس۔ تھپھ دِنس اوس موقعہٕ، وَلہٕ وۄنۍ دِمو تھپھ۔ مگر أنٛدری گٔے اکھ فکر، اکھ نموٗدار، ہیٚتھ ژھٕنس بلاے، کیٛاہ گۄناہ کھسہِ۔ تۄہہِ چھا یُتھ مُقام وٕچھمُت زندگی منٛز زانٛہہ؟ بہٕ وَنہٕ ساروی آسہِ وٕچھمُت، اکثر آسہِ وٕچھمُت۔ کُنہِ ساتہٕ اوس تۄہہِ موقعہٕ تہِ، تُہۍ ہیٚکِو یہِ پونٛسہٕ کھٮ۪تھ تہِ، تَمہِ مُقابلہٕ اوس مُشتٕے گوٚمُت، یا کانٛہہ تہِ گۄناہ ہیٚکِو کٔرِتھ، مگر أنٛدری ٲس اکھ ملامتھا چلان، أنٛدری ٲس اکھ فِکرا چلان، یا پانہ نا، یہِ نہ چھُنہٕ شوٗبان۔ یُس یہِ فِکر چھےٚ نا، تَتھ چھِ وَنان تقویٰ۔ ژےٚ کیٛاہ چھُے وۄنۍ کَرُن؟ ژےٚ چھے یہِ فِکر ویٚٹھراوٕنۍ، ژےٚ چھے یہِ فِکر مۄٹراوٕنۍ، ژےٚ چھے یہِ فِکر مضبوٗط کَرٕنۍ۔ أتھۍ فِکرِ چھُ ناو تقویٰ۔ تقویٰ چھُنہٕ بیٚیہِ کینٛہہ نوٚوُے چیٖزا کینٛہہ ہیٚرے ووتمُت کینٛہہ۔ یہِ گٔے یِہوٚے سُہ أنٛدرِم سُہ ملامت، یُس ژےٚ گۄنہَن نِش محفوٗظ تھاوان چھے۔ وۄنۍ کَتہِ لَبو یہِ تقویٰ؟ یہِ کٔمِس گژھِ پٲدٕ؟ فرماو خۄداوندِ کریم، لعلکم۔ ژٕ روز روزدار، ژٕ وٕچھ تقویٰ یِیا کِنہٕ نہ۔ ییٚلہِ ژےٚ اکھ حلال چیٖز ترٛووُتھ، باقٕے حرام ترٛاوَکھ ژٕ پانے۔ یہِ چھُ قانوٗن۔ گوٚو، روزدٲری چھَنہٕ فقط فاقہٕ خٲطرٕ کینٛہہ۔ روزدٲری کَمہِ خٲطرٕ چھِ؟ تاکہِ أنٛدرٕ گژھِ ژےٚ ہُہ فِکر موٚٹ، بچاوٕچ فِکر، تقوہٕچ فِکر گژھِ موٚٹ۔ وٕچھِو، تقویٰ کَتھ چھِ وَنان؟ اَکہِ دۄہ چھِ کینٛہہ صحابی، یِم درٛاے دوٗر سیٚکہِ صحراوَس کُن، ؤتھۍ تہٕ گٔے پَکان، پَکان، پَکان۔ یِمَن اوس کوٚت گژھُن، مگر اَتہِ چھُ بہرحال بۄچھِ لٔج یِمَن، تھٔکۍ، ژھیٚنۍ۔ تِمو وٕچھُن، نہ وٕچھِو دروازَس کُن، نہ وٕچھِو تُہۍ ہوکُن، تُہۍ وٕچھِو مےٚ کُن۔ چھا ٹھیٖک؟ یِم تھٔکۍ، ژھیٚنۍ، لوٗسۍ، دوٚپُکھ، ہے، وۄنۍ کیٛاہ کَرو؟ نہ چھُ کھٮ۪نہٕ خٲطرٕ کانٛہہ سامنا ییٚتہِ، نہ چھُ کینٛہہ۔ پونٛسہٕ چھِ، مگر کٕنہِ کُس اَتہِ؟ سیٚکہِ صحراوا، ڈیزٲرٹ اَتھ چھُ، رٲگِستان اَتھ چھُ۔ پَکان، پَکان، وۄنۍ چھَنہٕ ہٮ۪کتھا یِمَن کِہیٖنۍ۔ دوٗرِ وٕچھُکھ اَکھ پۄہلا اَکھ، تیٖر کھیوٚلا پَکناوان۔ دوٚپُکھ، ہے، چھُنہ صلاح، أمِس ہٮ۪مو اَکھ کَٹھ مٔلۍ۔ کیٛازِ پونٛسہٕ چھِ اَسہِ، مگر کٕنَن وول چھُنہٕ کانٛہہ چیٖزا ییٚتہِ۔ گٔیَس، دوٚپُس، ہے، پہلے کَرَکھ نا اَکھ کٲم۔ أسۍ چھِ یِتھ پٲٹھۍ، أسۍ چھِ مدیٖنہٕ پٮ۪ٹھ آمٕتۍ، أسۍ چھِ دَپان، وۄنۍ کیٛاہ چھُ کَرُن؟ دوٚپُس، أسۍ دِموے پونٛسہٕ اَکھ کَٹھ تہِ تہٕ أسۍ بُزہون یہِ، أسۍ کھٮ۪مہون، أسۍ موٗدۍ۔ أمۍ ووٚن، پہلے، ہے، جان میون فِدا، بہٕ کیٛازِ دِمَن؟ مگر ییٚتہِ چھُنہٕ میون کَٹھ کٕہٕنۍ، یہِ چھُ مٲلکَن ہٕنٛدۍ۔ مٲلکَس کُس جواب دِمہٕ؟ ہے، مٲلکس چھا پاے وٕنکیٚس کٔژ کٹھ؟ یِمن کوٗتاہ کال گوٚو ژےٚ نِش؟ مےٚ یِمن گٔے 8-9 رٮ۪تھ مےٚ نِش، اَمہِ کھۄتہٕ تہِ زیادَے۔ اگر کٲنٛسہِ مٲلکس ژور کٹھ ٲسۍ، تٔمِس چھِنا وٕنکیٚس ٲٹھ بنیمٕتۍ، تٔمِس چھِنا بچہِ زامٕتۍ، چھِرٕ زامٕتۍ، آز زامٕتۍ أکِس۔ مطلب، اَتہِ چھِ مٲلکس پاے میانٮ۪ن کٹن کۭتیاہ بچہِ زایہِ۔ ییٚلہِ اکھ چھٲے، أسۍ بوزو، أسۍ دِمو دۄگنہٕ، ترٛۄگنہٕ، ژۄگنہٕ پونٛسہٕ۔ یِتھَے پٲٹھۍ تُل نہٕ میون فِکرِ کینٛہہ۔ بہٕ چھُس نہٕ تٔمِس مٲلِک سٕنٛز کتھ کران کینٛہہ۔ بہٕ چھُس تٔمِس مٲلِک سٕنٛز کتھ کران، یُس 24 گٲنٛٹن پٮ۪ٹھ نظر تھٲوِتھ چھُ۔ یُس 24 گٲنٛٹن پٮ۪ٹھ نظر تھٲوِتھ، بہٕ چھُس تٔمِس، أتھۍ چھِ وَنان تقویٰ۔ ہُمن پیوٚو زوٚن، پٔزۍ پٲٹھۍ۔ اَسہِ چھِ یٔڈ ہٕنٛز فِکر، مگر اَسہِ چھَنہٕ ہُمۍ سٕنٛز فِکر کِہیٖنۍ۔ اَسہِ کیٛاہ گوٚو؟ یعنی أنٛدرِم سۄ فِکر، یۄس ژےٚ ہمیشہِ گۄنہَن نِش بچاوان چھے، ملامت چھے کران، سۄے فِکر چھِ ویٹھراوٕنۍ، تٔتھۍ چھِ وَنان تقویٰ۔ تقویٰ چھُنہٕ کانٛہہ زیور تہٕ کانٛہہ لباسا کینٛہہ۔ تقویٰ گوٚو سُہ چیٖز یُس ژےٚ بچٲوی۔ وٕنکیٚس چھُ تۄہہِ پھٮ۪رن لٲگِتھ، جیکٹ لٲگِتھ، تھرموکاٹ لٲگِتھ، یہِ کیٛازِ چھُ لوگمُت؟ تاکہِ میون بدن بچہِ کَمہِ نِش؟ سردی نِش۔ گوٚو یہِ پھٮ۪رن بنیو چون تقویٰ وٕنکیٚس۔ یہِ تھرموکاٹ تہٕ یہِ بنیان بنے چٲنۍ تقویٰ۔ یِتھے پٲٹھۍ چھُ ڈوٗن آسان، ڈوٗنۍ گوجہِ پٮ۪ٹھ آسان گۄلُر، تَتھ چھِ آسان تَلہٕ کٔنٛڈ۔ یہِ کٔنٛڈ تہٕ گۄلُر کیٛاہ چھُ اَمہِ ڈوٗنیُک؟ تقویٰ۔ یِتھے پٲٹھۍ چھِ کیل، اگر نہٕ کیلہِ سُہ دٮ۪ل آسہِ، کانٛہہ کھیٚیہِ نہٕ سُہ کیل۔ تیٖژاہ آسہِ سۄ مٲلہٕ گٔمٕژ۔ کیٛازِ سُہ چھُ پانَے، سُہ چھُ مٮ۪وَے سفید۔ یہِ دٮ۪ل کیٛاہ بنیو اَمہِ کیلہِ ہُنٛد؟ تقویٰ۔ ییٚلہِ پرٛٮ۪تھ چیٖزس چھُ خۄدایَن تقویٰ تھوٚومُت، چٲنِس ایٖمانَس گژھِ نا کانٛہہ تقویٰ اَتھ پٮ۪ٹھ آسُن؟ اَتھ گژھِ نا کانٛہہ شیٖلڈ آسُن پٮ۪ٹھ، یُس ہمیشہِ ژےٚ پرٛٮ۪تھ انفیکشن نِش بچٲوی؟ سۄ گٔے سۄے فِکر، أنٛدرِم سۄ ملامت۔ تٔتھۍ چھِ وَنان تقویٰ۔ أنٛدروٗنی اکھ طاقت اکھ، أنٛدرِم اِمیوٗنِٹی اکھ۔ تۄہہِ کۭتیاہ چھِو وٕچھمٕتۍ، أسۍ ٲسۍ بوزان واز، واز بوزنہٕ وِزِ سخ اثر گژھان، ہا وۄنۍ أزکہِ پٮ۪ٹھ گوٚو اصل۔ نٮ۪بر نیران بیٚیہِ تِتھی۔ یہِ کیٛاہ دٔلیٖل؟ انفیکشن کیٛازِ جلدی گژھان؟ تقویٰ چھُ کم۔ أنٛدرِم فِکر چھَنہٕ سۄ ویٹھیمٕژ، سۄ ملامتٕچ فِکر چھَنہٕ أنٛدرٕ بڑیمٕژ۔ ماہِ رمضان چھُ ژےٚ تہٕ مےٚ طاقت دِوان تاکہِ أنٛدرِم فِکر ویٹھِ۔ اوٚتام گۄڈٕنِکٮ۪ن دۄن دۄہَن چھُ گژھان وَشُن، مےٚ چھُ پانَس گژھان کُنہِ ساتہٕ گۄڈٕنِکٮ۪ن دۄن دۄہَن یا گۄڈٕنِکہِ دۄہ، اگر نہٕ بہٕ شعبانَس منٛز روزدار آسہٕ روٗدمُت، بہٕ زَن روزٕ گۄڈَے ماہِ رمضان روزدار، مےٚ چھُ کُنہِ ساتہٕ گژھان، مےٚ چھُ عادت، بہٕ گژھٕ دۄہَے ترٛیش زٕ گِلاس، ترٛےٚ گِلاس، ژور گِلاس چیوٚن۔ بہٕ وۄتھٕ، بہٕ کَڑٕ گِلاس تہٕ بہٕ پھِرٕ تہِ۔ مےٚ چھُ وَنان، ہاے، بہٕ روزدار چھُس۔ یہِ چھُ گژھان۔ یعنی أنٛدرٕ چھِ اَکھ فِکرا اَکھ، یُس مےٚ بچاوان چھُ۔ ماہِ رمضان چھُ ریہرسل اکھ، اَتھ فِکرِ، تقوہٕچہِ فِکرِ، بچاوان، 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 ییٚلہِ تقویٰ ژےٚ أنٛدرٕ پٲدٕ گژھان۔ ہنٛگہٕ منٛگہٕ چھُنہٕ خۄدایَن فاقہٕ تھوٚومُت کینٛہہ۔ ییٚمِس کھٮ۪نہٕ کِس ڈِزایرَس پٮ۪ٹھ قابوٗ توٚگ پاوُن، سُہ ہیٚکہِ پرٛٮ۪تھ کُنہِ گۄناہَس پٮ۪ٹھ قابوٗ کٔرِتھ۔ اَمے خٲطرٕ چھُ ماہِ رمضان، تاکہِ تقوہٕچ صفت گژھِ ژےٚ منٛز پٲدٕ۔ ژٕ بنکھ پاک۔ عام دۄہن منٛز چھِ ژےٚ حرام ترٛاوُن، حلال۔ یتھ دۄہس منٛز چھِ ژےٚ کیٛاہ؟ حلال ترٛاوُن خۄداے سٕنٛدِ خٲطرٕ۔ اگر نہٕ حرام، تٔمِس چھَنہٕ کَتھٕے۔ گوٚو، تیٚلے چھُ چون یہِ ہسا یہِ ماہِ رمضان، تیٚلے چھُ چٲنۍ روزدٲری قبوٗل، ییٚلہِ ژےٚ سۄ أنٛدرٕ تقوہٕچ فِکر ییٚچھی۔ ییٚلہِ مستحکم گژھِ تقوہٕچ فِکر۔ ایرانس منٛز اوس اکھ مجتہد اکھ، اللہ تعالیٰ کٔرِنس مغفرت، آیت اللہ میرزای شیرازی رحمۃ اللہ علیہ، پننہِ زمانُک مجتہد اکھ، میرزای قمی، آیت اللہ میرزای قمی۔ یہِ چھُ وٕنکیٚس قُمس منٛز دفن، أمِس چھِ وَنان وٕنکیٚس قُمُک باب الحوائج۔ یہِ کیٛاہ گوٚو قُمُک باب الحوائج؟ اگر کٲنٛسہِ حاجتہ آسان چھُ، سُہ چھُ أمۍ سٕنٛزِ قبرِ پٮ۪ٹھ گژھان، تَتہِ چھِ حاجت روا۔ یِم زیارتس گٔمٕتۍ چھِ، تِمو آسہِ وٕچھمُت، قُمس منٛز چھُ اکھ مقبرہ اکھ، تَتھ چھِ وَنان مقبرہ شیخان۔ پٮ۪ٹھس پٮ۪ٹھ قبرِ، پٮ۪ٹھس پٮ۪ٹھ قبرِ، پٮ۪ٹھس پٮ۪ٹھ قبرِ، لتن تل گژھان تِم قبرِ۔ أنٛدۍ أنٛدۍ چھِ تَتھ بازر، تلہٕ أنٛدٕرۍ کِنۍ چھُ تَتھ مقبرٕ۔ تٔتھۍ مقبرس چھُ منٛزباگ آستانہ شیخ میرزایے قمی رحمۃ اللہ علیہ سُنٛد۔ أمِس کیٛازِ چھِ وَنان باب الحوائج قُمُک؟ أمۍ سٕنٛدِس، یہِ ہسا یہِ، قبرِ پٮ۪ٹھ کیٛازِ چھِ دُعا قبوٗل گژھان؟ دَپان، ییٚمہِ وِزِ زِندٕ اوس، تٔمۍ اوس نہٕ انقلاب کامیاب گژھنَے، انقلاب اسلامی اوس کامیاب گژھنَے۔ اَتہِ ٲس شاہی ایران سٕنٛز حکوٗمت۔ شاہی ایران چھِ وۄنۍ پَیی، سُہ ما چھُ وَننٕچ ضروٗرت کیٛاہ بَلاے ٲس۔ رضا شاہ پہلوی سُنٛد مول محمد شاہ پہلوی، یہِ اوس ہمیشہِ یژھان، مےٚ گوٚژھ لوٗکن منٛز محبوٗبیت حٲصِل گژھٕنۍ، لوٗکن منٛز گوٚژھ محبوٗب گژھُن۔ أکِس بادشاہس چھُ آسان یہِ طریٖقہٕ، پتہٕ چھُ سُہ مٔنٛزۍ مذہبُک لباس لاگان۔ ییٚلہِ دہلی سلطنت، یِم چھِ دہلی منٛز بٔڑۍ بٔڑۍ بادشاہ، قطب الدین ایبک، کم تام، کم تام، کم تغلق ڈائناسٹی آیہِ۔ پتہٕ ٲسۍ تِم وٕچھان دِلہِ منٛز کُس چھُ روحٲنی فقیٖر، مومِن کُس چھُ یِوان ماننہٕ، ییٚمِس لُکھ أنٛدۍ أنٛدۍ گتھ کران۔ أسۍ کرون یِہوٚے کنٹرولس منٛز، لُکھ روزن پانے اَسہِ کنٹرول۔ کم کم دِلہِ ہٕنٛدۍ بادشاہ آیہِ خواجہ نظام الدین اولیاہس گرٕ؟ آیس نا؟ مگر نظام الدین اوس نہٕ تِمن، کمو کمو سوٗز چِٹھۍ نظام الدینس، وَل سٲنِس دربارس منٛز۔ نظام الدین اولیا اوس نہٕ تِمن چھکان تہِ۔ خواجہ نظام الدین اولیا اوس جان ولی خداے اکھ، یُس دِلہِ منٛز دپان چھُ۔ پتہٕ درٛاو اکھ بادشاہ، شاید تغلق ڈائناسٹی ہُنٛد، یہِ درٛاو چالاک زیادَے۔ أمۍ دوٚپ نظام الدینس، ژٕ چھُکھ نہٕ یِوان دربارس منٛز کینٛہہ، بٕے یِمے چون گرٕ۔ نظام الدین اولیا نیوٗکُس واپس، ژٕ چھُکھ نہٕ اتھ لایق، ژٕ یِکھ میانٮ۪ن قدمن تل تہِ۔ ژٕ یِکھ یتھ دروازٕ کِنۍ، بہٕ ژلے دارِ کِنۍ۔ سُہ اوس نہٕ کٲنٛسہِ بادشاہ سمکھان۔ بادشاہ کیٛازِ ٲسۍ آسان سمکھان یِمن ولی خداین؟ تاکہِ اَسہِ بڑِ لوٗکن منٛز کیٛاہ؟ پبلسٹی۔ لُکھ گژھن سٲنۍ مٔتۍ۔ یہِ اوس محمد رضا شاہ پہلوی سُنٛد، شاہ ایران اوس یی کران، محمد شاہ پہلوی۔ أمِس ٲس کٲم ٲس یِہوٚے کہِ کُنہِ پٲٹھۍ بنہٕ نا بہٕ لوٗکن ہُنٛد محبوٗب۔ لوٗکن ہُنٛد محبوٗب۔ اصل یِم ہٮ۪کن بدنن پٮ۪ٹھ راج کٔرِتھ، دِلن پٮ۪ٹھ ما کرن راج؟ دِلن پٮ۪ٹھ کم ٲسۍ کران راج؟ مرجع۔ ایرانس منٛز یِم مرجع ٲسۍ، بڑاو کٔمِس سۭتۍ بڑاو، مےٚ چھُ کوٗر، یہِ کٔمِس دِمن، کٔمِس دِمن، یہِ وَلہٕ وۄنۍ یہِ دِمو ہُمِس مرجعس۔ ووٚتھ، آو گاڑِ منٛز شاہ ایران کۄٹھٮ۪ن پٮ۪ٹھ، مےٚ چھُ کوٗر اکھ، نیٚچی چھِم، کوٗر چھَم اکھ، ژےٚ چھی نیٚچوٗ اکُے۔ مرزا کٔمِس اوس اکُے نیٚچوٗ، صرف اکھ نیٚچوٗ۔ سُہ اوس مجتہد، سُہ تہِ اوس عالم۔ صرف اکھ نیٚچوٗ، اِکلوتا نیٚچوٗ اوس مرزا قمیَس۔ دوٚپمَس، مےٚ چھِ کوٗر، ژےٚ چھُے نیٚچوٗ اکھ، تٔمِس چھُ خانٛدر کرنَے، چھُنہ صلاح أسۍ بڑاوو رِشتہٕ، میٲنۍ کوٗر گٔے چٲنِس گرس، گوٚو رِشتہٕ گوٚو پکہٕ تہٕ منظوٗر، مُبارک ٲسۍ نہ، ووٚتھ درٛاو پانس۔ یہِ نہٕ کینٛہہ، ژےٚ پرٛژھو ژےٚ چھےٚ مرضی یا کینٛہہ، مرزا قمی گوٚو پریشان۔ اگر اِنکار کرِ، شاہ ایران ستایس۔ اگر آنکار کرِ، تُہۍ چھِو پتہٕ تیٚلہِ کیٛاہ گژھِ؟ ؤنِو کیٛاہ گژھِ تیٚلہِ؟ اگر آنکار کرِ، شاہ ایران سٕنٛز کوٗر واتہِ اتھ گرس، انہِ سورُے حرام ہرسہِ اوٗرۍ۔ انہِ نا؟ یُس مجتہد اکھ مرجع اکھ عام تہٕ سادٕ زندگی چھُ بسر کران، وٕنکیٚس تہِ گٔژھِو مرجعن گرٕ، حضرت آقای خامنہ ای سُنٛد گرٕ وٕچھِو، حضرت آقای سیستانی سُنٛد أنٛدرِم حال وٕچھِو، باقٕے مرجع وٕچھوکھ، یِم تہِ سٲنۍ مراجع عظام چھِ، اللہ تعالیٰ تھٲینَکھ سلامت۔ تُہۍ وٕچھِو یِہُنٛد أنٛدرِم سادگی کیٛاہ چھِ۔ وۄنۍ شاہ ایران سٕنٛز کوٗر یِیہِ، بادشاہ سٕنٛز کوٗر یِیہِ اَتھ گرس، سۄ ما وٕچھِ یہِ سادگی؟ تَتہِ آسن پگاہ ڈالے آسان واتان، اَتہِ آسن تھٔدۍ تھٔدۍ چیٖز۔ مرزا قمیَن دوٚپ، اگر یہِ کوٗر یَتھ گرس منٛز آیہِ، اَمیُک مطلب گوٚو لُقمے حرام تہِ اَنہِ یہِ سۭتۍ۔ وۄنۍ کیٛاہ کرِ مرزا قمی؟ نہ ہیٚکہِ آنکارٕے دِتھ، نہ ہیٚکہِ اِنکارٕے کٔرِتھ۔ دوٚپُن، نہ، وۄنۍ ترٛاوٕ یہِ خۄدایَس پٮ۪ٹھ یہِ معاملہٕ۔ خۄدایَس تَگہِ یہِ معاملہٕ صحیح۔ مرزا قمیَن کیٛاہ کوٚر؟ أمۍ وہرٲو جاے نماز۔ اوٚن عمامہٕ بۄن تہٕ جاے نماز پٮ۪ٹھ۔ خۄدایا، ژٕے کر فٲصلہٕ۔ خۄدایا، ژٕے کر، ژےٚ تٔگی فٲصلہٕ کرُن۔ نیٚبرٕ کِنۍ آو أمِس نیٚچوٗ، کُنُے تہٕ اَکُے نیٚچوٗ چھُ مرزا قمیَس۔ یہِ چھُ مُجتہد۔ یہِ ووت نیٚبرٕ کنہِ ورنڈاہَس پٮ۪ٹھ، أمِس آو چکر تہٕ أتی موٗد۔ ووت شور گرِ۔ ہے، مرزا قمیَس موٗد اَکُے نیٚچوٗ، أمۍ ووت جاے نماز واپس۔ خۄدایا، ژےٚ کوٚرُتھ حقُک فٲصلہٕ۔ فٲصلہٕ کیٛاہ اوس وۄنۍ؟ یی۔ یعنی مےٚ چھُ منظوٗر کہِ میون نسلٕے گژھِ ختم، یہِ چھُ مےٚ منظوٗر۔ اَتھ پٮ۪ٹھ چھُس بہٕ رٲضی کہِ میون نسل گژھِ ختم گژھُن، مگر میٲنِس نسلس منٛز گژھِ نہٕ لُقمے حرام اژُن۔ یہِ چھُ مےٚ منظوٗر۔ کوٗتاہ ٲسۍ سٲنۍ یِم مراجعن منٛز چھا آسان، کوٗتاہ چھِ کران یِم پاکس ناپاکس پٮ۪ٹھ حساب، حلالس تہٕ حرامس پٮ۪ٹھ حساب۔ یہِ کیٛازِ؟ یہِ کر کوٚر یِم؟ ییٚلہِ تقویٰ آسان چھُ، تیٚلہِ چھُ حساب گژھان۔ ییٚلہِ تقویٰ منٛز آسان چھُ، سُہ أنٛدرِم فِکر چھِ آسان پٲکی ہٕنٛز فِکر اکھ، پٲکی ہٕنٛز فِکر۔ تۄہہِ چھُوا وٕچھمُت بے تقویٰ اِنسان تہٕ با تقویٰ اِنسان؟ بہٕ وَنو، کٔمِس چھِ وَنان بے تقویٰ اِنسان تہٕ با، پَنٕنۍ ٹیسٹ کٔرۍزیو، DNA test کٔرۍزیو پننہِ گرِ بِہِتھ۔ ییٚلہِ بانٛگ پَران، زٕ مومِن آسان بِہِتھ، أکِس لَگہِ تُل تٲج، ہا وضوٗ کَرُن چھُ ٹایم ووت بانٛگ، بیٛاکھ آسہِ آرام سان بِہِتھ، یہِ گوٚو بے تقویٰ دِل، گوٚو با تقویٰ دِل۔ سیوٚد۔ تقویٰ کیٛاہ چھُ وۄنۍ؟ یہِ چھُ سۄ أنٛدرِم سۄ پٲکی ہٕنٛز فِکر، یۄس أمِس چوکنا تھاوان چھِ۔ أمِس چھُنہٕ پَتہٕ گۄناہَن ہُنٛد انفیکشن گژھان۔ مرزا قمی ووٚن، مےٚ چھُ منظوٗر۔ میٲنۍ یہِ نسلٕے گژھِ ختم، مگر یہِ چھُم نہٕ منظوٗر کہِ میٲنِس نسلس منٛز کہِ اَژِ اکھ لُقمے حرام اندر۔ یہِ چھُنہٕ مےٚ منظوٗر کینٛہہ۔ اگر امام راحل حضرت امام خمینی رحمۃ اللہ علیہ یژھِ ہا، امام خمینی رحمۃ اللہ علیہ اگر یژھِ ہا، شاہ ایران کم کم، یعنی فیسلٹی دی ہا شاہ ایران تٔمِس۔ أمِس اکھ چیٖز کرُن، شاہ ایرانس، آ، ژٕے چھُکھ ٹھیٖک، بس یُتُے اوس تٔمِس ونُن۔ ژٕ چھُکھ بہتر، یُتُے اوس تٔمِس ونُن۔ عمرِ کرِ ہا عٲش، مگر تِم عٲش وٲش تہٕ تِم سٲری أتی۔ سختی کٔرٕن برداش۔ یہِ کر؟ ییٚلہِ تقویٰ آسہِ۔ اکھ صحابی، اکھ اوس مولائے کائنات، امیر المومنین، یعسوب الدین، امیر بیان، امیر سخن، جناب علی مرتضیٰ۔ اکھ صلوات۔ امیر المومنین اوس صحابی اکھ، أمِس اوس ناو ابو اسود دعلی۔ ابو اسود، سُہ سخ محبت اوسُس امام علی سُنٛد۔ سُکھ اوسُس امام علی سُنٛد، سخ محبت۔ پتہٕ بہرحال، یہِ بنوو مولائے کائناتن گورنر أکِس سٹیٹس۔ گورنر بنوو۔ وٕچھِو مولا سُنٛد عدل، تقواہٕچ اہمیت ونو بہٕ تۄہہِ۔ کیازِ ماہ رمضانُک نتیٖجہٕ کیٛاہ چھُ اینڈس؟ کیٛاہ چھُ نتیٖجہٕ؟ تقوا۔ ابو اسود دعلی بنووُن أکِس سٹیٹس گورنر۔ کالہٕ آو یہِ، سجووُن آفس تتہِ، بنیو گورنر۔ کٔمۍ سٕنٛدِ طرفہٕ؟ امام علی، ییٚمِس ژوٗرِم خلیفہٕ بنوو امام علی۔ امیر المومنین طرفہٕ چھُ گورنر۔ اَمے دۄہ آیہِ گُر اکھ کالے۔ ہے، مےٚ اوس یِتھ پٲٹھۍ، أمۍ ووٚنُس، ہے، بہٕ چھُس تھوٚکمُت وٕنکیٚس، اورے آس، وٕنہِ چھُ آفس تہِ، ژٕ آیکھ پٮ۪ٹھ، کٔرٕس تھوڑا بڑِ ہٹہِ کتھ۔ یہِ ووٚننس نہٕ، بہٕ کرٕ نہٕ فٲصلہٕ چون، تھوڑا بڑِ ہٹہِ۔ دوٗرِ اوس نفر اکھ وٕچھان۔ أمِس چھِ أتی چِٹھۍ مولا امام علی مرتضیٰ علیہ السلامس، چون یہِ دوس ابو اسود دعلی، أمۍ کٔر بڑِ ہٹہِ کتھ۔ بس یُتُے۔ بڑِ ہٹہِ کتھ۔ یُس یہِ نفر دوٗرِ وٕچھان اوس، یہِ اوس موردِ اطمینان امام علی سُنٛد پنُن نفر۔ أمۍ لیوٚکھ مولاہس چِٹھۍ۔ مولاہن یُس یہِ چِٹھۍ وٲژ، اَمے وِزِ کوٚر مولاہن حُکم صٲدِر کہِ بہٕ چھُس ژھٕنان ژٕ پننہِ گورنری نِش عزل کٔرِتھ۔ یوٗت ژُکھ اوس أمِس مولا سُنٛد، یوٗتاہ محبت اوسُس، ییٖژاہ دگ ٲسٕس، اگر خوٗن تہِ وَنہوس، خوٗن دِیہِ مولا سٕنٛدِ باپتھ۔ کیٛاہ سا ژےٚ کٔرٕتھ أکِس معموٗلی بُجہِ سۭتۍ بڑِ ہٹہِ کتھ، مولاہن ژھُن پننہِ، یہِ ہسا یہِ، کُرسی پٮ۪ٹھ یہِ ہٹٲیِتھ، اَمہِ اَکہِ پھیرِ پٮ۪ٹھ۔ وۄنۍ بہٕ گورنر کالے آس، پگاہ ژھُنُس ہٹٲیِتھ۔ چلو ٹھیٖک چھُ۔ أمۍ کٔر سختی برداشت، مگر ناراض گوٚو نہٕ مولاہس۔ اَکہِ دۄہ چھُ وۄنۍ یہِ پننہِ کورِ سۭتۍ شام گوٚمُت۔ اَسہِ کیٛاہ کٲم؟ ابو اسود دعلی چھُ أمِس ناو۔ کُنہِ ساتہٕ وٕچھزیو تُہۍ أمۍ سٕنٛز یہِ ہسٹری، وۄدُن چھُ اِنسانَس یِوان۔ گوٚو شام، شامَس منٛز چھِ أکِس سرایہِ منٛز بِہِتھ۔ کوٗر چھَس سۭتۍ، کورِ دوٚپُس، "بابا، مےٚ لٔج بۄچھِ۔" دوٚپُس، "ہے، چھِنہٕ پونٛسہٕ کِہیٖنۍ، گژھِ کینٛہہ اِنتظام، ژٕ کر صبر۔" دوٚیِم شب تہِ ووت، "بابا، بہٕ مویَس بۄچھِ سۭتۍ، بۄچھِ۔" أتھۍ منٛز دوٚپُکھ نیٚبٕرۍ کِنۍ، "ؤلِو سا، رٔٹِو سا حلوٕ تہٕ ژوٚٹ۔" درٛاو ابو اسود دعلی، "تَل سا وۄنۍ دِیِو حلوٕ، مےٚ ہسا چھِ کوٗر، مےٚ ہسا چھِ فاقے، یہِ چھُ منٛگان تہٕ منٛگان، دِیِو سا۔" یہِ کُس بٲگراوان حلوٕ تہٕ ژوٚٹ، یہِ کُہُنٛد؟ دوٚپُس، "یہِ چھُ معاویہ سُنٛد گرِ نیاز۔ یہِ چھُ معاویہن حلوٕ تہٕ ژوٚٹ۔" ابو اسود دعلیَن روٚٹ اَتھس کٮ۪تھ یہِ حلوٕ۔ دِل چھُس وَنان کھےٚ۔ ووٚنُن کورِ، کورِ دوٚپُس، "بابا، کھٮ۪مو مے بۄچھِ، بہٕ مویَس راتہٕ پٮ۪ٹھ بۄچھِ۔" کوٗری، یہِ چھُ حلوٕ، ژٕ ہٮ۪کَکھ وٕنکیٚس کھٮ۪تھ، مگر یہِ چھُ حرام کہِ کِچنہٕ منٛز درٛامُت۔ معاویہ سٕنٛدِ گرِ حرام پونٛسُک حلوٕ، حرام پونٛسٕچ ژوٚٹ۔ ژٕ کھےٚ، بہٕ وَنَے نہٕ، مگر ژٕ والَکھ یہِ اکھ لُقمہٕ بۄن، محبت علی ژَلہِ دِلہٕ منٛز دوٗر۔ پَتہٕ کیٛاہ کَرٕ؟ دوٚپُس، بابا، مےٚ چھُنہٕ ضوٚرتھٕے۔ مےٚ چھےٚ بۄچھِ، بۄچھِ چھَم برداش، مگر امام علی سُنٛد محبت گژھِ نہٕ میانہِ دِلہٕ منٛز نٮ۪بر نیرُن۔ یہِ کٔمہِ چیٖزن، یہِ لۄکٕٹ کوٗر، کٔمہِ چیٖزن کٔر یہِ أنٛدرٕ آمادٕ اَتھ پٮ۪ٹھ کہِ بۄچھِ کَرِ برداش، مگر حرامُک لُقمہٕ کھیٚیہِ نہٕ کینٛہہ؟ سُہ کُس چیٖز چھُ أنٛدرۍ کِنۍ؟ تَتھ کیٛاہ وَنان؟ تقویٰ۔ أنٛدرِم صفت۔ یہِ چھُنہٕ پٮ۪وان اَنُن۔ بہٕ چھُس وَنان، مولوی صٲب، آغا صٲب، التماس دعا چھِ، خۄدا گوٚژھ مےٚ تقویٰ دیُن۔ یہِ چھُنہٕ التماس دعا سۭتۍ یِوان۔ یہِ چھُ پٮ۪وان محنت کَرٕنۍ۔ یہِ چھُ پٮ۪وان زینُن یہِ تقویٰ۔ تقویٰ زیننٕچ چھِ واریاہ وَتہٕ۔ ساروی کھۄتہٕ اَصٕل وَتھ کۄس چھےٚ؟ کُتِبَ عَلَیکُم کَما کُتِبَ عَلَى الَّذِینَ مِن قَبْلِکُم لَعَلَّکُم۔ روزدار روزنہٕ چھُ تقویٰ اِنسان گین کران۔ تقویٰ چھُ زینُن۔ یعنی أنٛدرِم سۄ پٲکی ہٕنٛز فِکر چھِ مۄٹراوٕنۍ۔ یہِ گوٚو تقویٰ۔ ییٚلہِ وۄنۍ تقویٰ ژےٚ أنٛدرٕ مضبوٗط گٔے، پتہٕ چھُنہٕ پرواے کینٛہہ۔ پتہٕ آس نہٕ ژٕ کُنُے زوٚنُے کُنہِ تہِ جایہِ، کُنُے زوٚنُے، ییٚتہِ نہٕ کانٛہہ وٕچھنس ٲسی۔ ژٕ دپکھ، نہ، کٕہٕنۍ چھُم نہٕ وٕچھان، وَلہٕ وٕنکیٚس کرٕ بہٕ گۄناہ۔ دپکھ، نہ، ہُہ چھُم وٕچھان، ییٚمِس وٕچھُن چھُ، سُہ چھُ مےٚ وٕچھان۔ ألم يعلم بأن الله يرى۔ اِنسانا، زانان چھُکھ نا ژٕ، خۄدا چھُے وٕچھان۔ یہِ آیت لیکھ زِ دِلس۔ لیکھٕنۍ چھَنہٕ، یہِ چھِ کھنٕنۍ دِلس۔ یِتھ پٲٹھۍ نقشہٕ چھِنا کَنہِ پٮ۪ٹھ کھنان، یہِ آیت کھٔنۍ زِ دِلس، دِل کٮ۪ن پردن کھٔنۍ زِ کیٛاہ؟ بسم الله الرحمن الرحيم۔ ألم يعلم بأن الله يرى۔ پانا اگر نہٕ کانٛہہ چھُے وٕچھنس وٕنکیٚس، سُہ چھُے وٕچھان۔ گژھکھ کوٚت؟ گژھکھ کوٚت؟ ژلکھ کوٚت؟ نیر گژھ کُنہِ تہِ جایہِ کر گۄناہ۔ کوٚت گژھکھ گۄناہ کرنہِ؟ سُہ چھُ وٕچھان۔ سُہ چھُ تیوٗت نزدیٖک ژےٚ، پانے فرماوان سُہ، نحن أقرب إليه من حبل الوريد۔ بہٕ چھُسے چانہِ شاہ رگہِ کھۄتہٕ تہِ زیادٕ نزدیٖک ژےٚ۔ شاہ رگ چھےٚ نا ییٚتٮ۪ن؟ اَمہِ کھۄتہٕ نزدیٖک ہیٚکہِ نہٕ کٕہٕنۍ تہِ ٲسِتھ۔ سُہ دَپان، بہٕ چھُسے اَمہِ کھۄتہٕ نزدیٖک ژےٚ۔ یہِ گوٚو تقویٰ۔ یہِ صفت گژھِ مۄٹراوٕنۍ أنٛدرۍ کِنۍ۔ 24 گٲنٛٹہٕ خۄش بحال سُہ اِنسان، ییٚمِس 24 گٲنٛٹہٕ فِکرِ أنٛدرۍ کِنۍ قٲیِم آسہِ۔ کٲنٛسہِ چھُ 24 مِنٹَن یہِ أنٛدرٕ یہِ شمع دَزان، پَتہٕ چھُ ژھٮ۪تہٕ گژھان تقوہُک شمع۔ کٲنٛسہِ چھُ یہِ ٹارچہِ ہِنٛدۍ پٲٹھۍ 24 گٲنٛٹہٕ روزان دَزان۔ ژٕ یَپٲرۍ تہِ پَکہِ، تٔمِس چھُ أنٛدرٕ لایٹ دَزان، لایٹ سِسٹَم دَزان۔ یہِ کَتہِ اوٚن أمۍ چارٕج، کَتہِ کوٚرُن؟ یِمَن 3 دۄہَن منٛز کوٚرُن چارٕج۔ ماہِ رمضان کٮ۪ن 3 دۄہَن منٛز کٔرِو تقوہٕچ بیٹری چارٕج۔ یِتھ پٲٹھۍ تۄہہِ تَگیو یہِ بیٹری چارٕج کَرٕنۍ، یِتھ پٲٹھۍ کٔرِو۔ خۄدایا، واسطہٕ چھی ماہِ رمضان کٮ۪ن یِمَن دۄہَن۔ خۄدایا، واسطہٕ چھی یِمَن شبَن، یِمَن ژِہٮ۪ن، یِمَن ایامَن۔ یَتھ کۄرَس تام گٔے أسۍ گۄناہ، یَتھ ؤری تہِ گُزور گۄناہَن منٛز، خطا، عصیان، روز سیاہ چھِ، خطا کٔرۍ أسۍ، حلم سٲنۍ چھِ گۄناہو سۭتۍ بٔرِتھ، مگر آز چھُ گۄڈَے ماہِ رمضان۔ واسطہٕ چھُے ماہِ مبارک رمضانُک۔ واسطہٕ چھُے خۄداوندا ییٚمہِ پاک لمحُک، پاک ژِہیُک۔ الٰہی پروردگارا، یِم تہِ گۄناہ آسہِ گٔمٕتۍ، سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ خۄدایا، سانٮ۪ن خطاہن کر غفران۔ آمین۔ اَسہِ چھِ حاجات مدِ نظر کینٛہہ، مناجات چھُ، مُراد چھُ۔ الٰہی خۄداوندا، واسطہٕ چھی رسالت مآب سُنٛد، واسطہٕ چھی امیر کائنات سُنٛد۔ أسۍ چھِ ییٚمہِ گۄرٕ کہِ شبہٕ، ییٚتہِ ژےٚ وعدٕ کوٚرمُت چھُ کہِ أزکہِ شبہٕ چھُ دعا قبوٗل گژھان۔ واسطہٕ چھِ دِوان رحمت للعالمین سُنٛد۔ خۄداوندا، سٲنۍ حاجات تھاو روا۔ آمین۔ یُس اکھ اکھ ییٚتٮ۪ن مُشکِلن منٛز گرفتار چھُ، مُہِماتن منٛز گرفتار چھُ، خصوٗصاً چھُم أکۍ سٲلِم التماس کوٚرمُت۔ الٰہی پروردگارا، بحق راضی مرضیہ، صدیقہ طاہرہ، ام ابیہا، حضرت فاطمۃ الزہرا، ییٚمہِ رٮ۪تٕکۍ یِم پاک لمحات چھِ وسیلہٕ شفیع، خداوندا مشکلاتن کٔرزٮ۪س آسان۔ آمین۔ خداوندا اسہِ سارنٕے ہٕنٛدٮ۪ن مُہِماتن کر احسان۔ آمین۔ اسہِ چھُے نہٕ تاب عذابِ قبر نِش امان۔ آمین۔ فشارِ قبر نِش کر آزاد۔ آمین۔ سکرات الموت کر سانہِ خٲطرٕ آسان۔ آمین۔ گوٚو یتھ رٮ۪تس منٛز یُتھ ژےٚ رحم تگی کرُن، تیُتھ کٔرِو۔ مےٚ ووٚن تۄہہِ اوٚتانی، رسول اعظم فرماوان، یُس اکھا انسان یتھ رٮ۪تس منٛز أکِس یتیٖمس پٮ۪ٹھ رحم کرِ، یتیٖمس پٮ۪ٹھ رحم کرنس یا پونٛسہٕ دِیس، کھٮ۪ن دِیس، یا وۄنۍ ییٚلہِ نہٕ پونٛسہٕ تہٕ کھٮ۪ن دِیسٕے، فقط بُتھِ پٮ۪ٹھ پھِروٮ۪س اتھٕ۔ أمِس کیٛاہ چھُ خداوند کریم کران؟ دپان، پگاہ قیامت کہِ دۄہ ییٚلہِ ہولنٲکی آسہِ، عذاب آسہِ، امان آسہِ، سٲری چھِ دپان، خدایا موٗدۍ، تٔمِس أمِس رحمتُک سایہِ خداوند کریم پٮ۪ٹھ کٔرِتھ۔ خدایا، ژےٚ کیٛازِ کوٚرُتھ أمِس یوت رحمتُک سایہِ؟ دپان، کیٛازِ کرس نہٕ؟ یہِ چھُنہ سُے یُس پننہِ زندگی یتیٖمس پٮ۪ٹھ رحم کران۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم ییٚلہِ تہِ کٲنٛسہِ یتیٖمس وٕچھِ ہا، اوٚش ہاران، تھار اوس رسول اللہ نازنینس آسان۔ کھۄنہِ اوس یتیٖمن تُلان، یتیٖم پروٲری اوس کران۔ أسۍ کوٚر رسول اسلامس عرض، دوٚپُس، یا رسول اللہ، ژےٚ ہیٚچھنٲیِتھ یتیٖمن سۭتۍ کیٛاہ برتاو چھُ یِوان کرنہٕ، مگر چانہِ پتہٕ کوٚرا مُسلمانو سُے برتاو چانٮ۪ن یتیٖمن سۭتۍ؟ حضرت سکینہ سلام اللہ علیہا چھےٚ نا چٲنی یتیٖم کوٗر، سۄ چھےٚ نا امام حسینٕنۍ یتیٖم کوٗر، تٔمِس سۭتۍ تہِ آوا سُے برتاو کرنہٕ؟ نہ، تٔمِس آو نہٕ کانٛہہ رحم کرنہٕ، تٔمِس آیہِ چپٲژ لاینہٕ۔ جناب سکینس آیہِ گوشوارٕ لوٗٹہٕ نِنہٕ، چپاژ آیہِ لاینہٕ، گوشوار آیہِ لوٗٹہٕ نِنہٕ، مگر کوٗتاہ عذاب، ستمس پٮ۪ٹھ ستم ونو یہِ کہِ یزید چھُ تختس پٮ۪ٹھ تہِ۔ أمِس چھُ کۄچھِ کٮ۪تھ پنٕنۍ کوٗر، ییٚمِس رملہ چھُ ناو۔ بۄنہٕ کنہِ چھِ جناب سکینہ استاد، یتیٖم کوٗر امام حسین چھےٚ استاد۔ یزید سٕنٛز کوٗر رملہ چھِ ونان سکینس کُن وٕچھِتھ، "سکینہ، وٕچھ، بہٕ چھَس پننِس بابس کۄچھِ کٮ۪تھ بِہِتھ۔ مےٚ چھِ کنن گوشوار لٲگِتھ، ژےٚ ما چھی؟" یہِ ؤژھ سکینہ، "رملہ، ژٕ کٔمۍ سٕے چھکھ یِم گوشوار ہاوان رملہ؟ یِم گوشوار ہے چھِ میٲنۍ، یِم نِیَم شُمرن کربلاہس منٛز لوٗٹہٕ۔" یِہوے چھُ وجہ، ییٚلہِ سید الشہداء حضرت امام حسین درٛاو وۄنۍ بہرحال شہید تہِ گوٚو، تمام بیٖبہٕ چھِ ونان، اتھ چھِ اکٕے جناب زینب سربراہ۔ شام تہِ ووت، شہداہن ہٕنٛدۍ بدن چھِ کربلہٕ کِس مٲدانس منٛز ڈولان۔ جناب زینب چھےٚ کُنی زٔنی، بیمارس واتیا، یِمن مصیبت زدن واتیا، کِنہٕ دٔدمٕتٮ۪ن خۭمن دی پہرٕ؟ راوی لیکھان، جناب زینب وٕچھُن استاد۔ أمۍ گویا أمۍ کوٚر نجف کُن بُتھ، شاید کوٚرُن بابس آلو، "بابا، یوٗرۍ یِکھ نا ژٕ؟" کیازِ؟ بہرحال، کورِ اگر مُشکلہ یِیہِ، کوٗر کٔمِس وَنہِ؟ کوٗر کٔمِس ژھارِ؟ کوٗر دی نا آلو بابسٕے۔ جناب زینبس آو مُشکلہ، أمۍ دیُت بابس آلو۔ بلان بہ اعجازِ امامت اکھ گُرۍ سوارا اکھ آو، بُتھِس پٮ۪ٹھ چھُس نقاب۔ جناب زینب ووٚنُس، "یا گُرۍ سوارا، یور مہ پکھ، بہٕ چھَس کُنی زٔنی اکھ اسیٖر، بہٕ چھَس حضرت زینب علی مرتضیٰ سٕنٛز کوٗر۔" گُرۍ سوارن ووٚنُس بیٚیہِ اَکہِ لٹہِ، "وَن کۄس چھَکھ؟" دوٚپنَس، "بہٕ چھَس زینب بنت علی۔" گُرۍ سوارن کیٛاہ کوٚر؟ أمۍ تُل بُتھِ پٮ۪ٹھ نقاب تھوٚد۔ دوٚپنَس، "کوٗری، یہِ چھا مُمکِن؟ ژٕ کرکھ پننِس بابس آلو، باب کیٛاہ واتہِ نہٕ کربلا؟" امام علی مرتضیٰ ووت کربلا، تمام بیٖبہٕ درٛایہِ۔ یِمو کوٚر گپھ جناب حیدر کرار علی علیہ الصلوۃ والسلامس أنٛدۍ أنٛدۍ، دوٚپس، "مولا، اگر ژٕ امہِ برونٛہہ آسکھ آمُت۔" علی اکبرس اوس تمنا، امام حسینس اوس تمنا۔ تمام یعنی گتھ کران چھِ، جناب امیر المومنین چھُ دوٗرِ کران نظر أمۍ سٕے 4 ؤرِش معصوم کورِ کُن، جناب سکینس کُن۔ جناب علی مرتضیٰ کیٛاہ وٕچھان؟ جناب سکینس چھِ مستس منٛز سٮ۪کھ گٔمٕژ بنٛد، کربلٲچ سٮ۪کھ۔ بُتھِس شُمرٕ سٕنٛدٮ۪ن چپٲژن ہٕنٛدۍ نِشانہٕ، دامنس نار لوٚگمُت، کن زخمی، گوشوار آمٕتۍ نِنہٕ۔ علی مرتضیٰ علیہ الصلوۃ والسلام ووٚنُس، "سکینہ، ژٕ یِکھ نَے پننِس بٔڈۍ بابس نِش، ژٕ چھکھے بٔڈۍ بابس ناراض؟" جناب سکینہ کیٛاہ ووٚنُس، "بٔڈۍ بابا، بہٕ نہ چھسے نہٕ ناراض بٔڈۍ بابا، لٔجیا سکینہ قربان، مگر مےٚ ہا توٚر آز فکرِ میانہِ بٔڈۍ بابہٕ، یہِ کوٗر کۭژاہ ٹٲٹھ چھےٚ أمِس مٲلِس آسان۔ پۄپھ دِتھ جناب زینب چھے نا کوٗر، أمۍ کوٚر نَے آلو، نجفہِ پٮ۪ٹھ ووت کربلا۔ میانہِ بابہٕ، یہِ میانہِ بٔڈۍ بابہٕ، ییٚلہِ میون بۄچھِ ہوٚت بابہٕ، تریشہِ ہوٚت بابہٕ، ییٚلہِ تٔمِس شُمر اوس ذبح کران، بہٕ اوسُس دوٗرِ وٕچھان ژوٗرِ ژوٗرِ۔ مےٚ کریمے تَمہِ وِزِ تہِ آلو۔ میانہِ بٔڈۍ بابا، تَمہِ وِزِ کون آکھ نہٕ؟ تَمہِ وِزِ کون آکھ نہٕ؟" مگر جناب علی مرتضیٰ دِیَس نا جواب، "سکینہ، بہٕ ووتُس نا کربلا، چٲنۍ دٮ۪د جناب زہرا وٲژ نا کربلا۔ یاد کر، ییٚلہِ شامس تمام شہداہن ہٕنٛدۍ بدن ٲسۍ پیومٕتۍ، کۄستان بیٖبا آیہِ، یہِ چھِ أکِس بدنس گژھان، اَکہِ بدنہٕ وۄتھان بیٚکِس بدنس گژھان، گویا پننِس پوٚترس امام حسین سُنٛد بدن ژھارنہِ درٛایہِ۔ دوٗرِ وٕچھُن أمِس اسیٖر سُنٛد پارٕ پارٕ گوٚمُت بدن ڈولان۔ یہِ کۄس چھےٚ یہِ بیٖب؟ یہِ آیہِ سۄرگہٕ پٮ۪ٹھٕ فاطمہ زہرا۔ وٲژ کربلا، پوٚترٕ امارٕ، جناب زہرا زار زار ودان، واویلا واویلا کران۔"